السلام علیکم پیارے بچو۔ اَسہِ پَرے موج۔ یہِ ٲس اختر مدیٖنَن لیٚچھمٕژ۔ اَمہِ پَتہٕ چھِ آز اَمِکۍ اَسہِ سوالات کَرٕنۍ۔ پیج نمبر چھُ 98۔ سوال نمبر دوٚیِم، جواب لیکھِو، ژَرِ بَچَن کور کُن لٲے وُپھ؟ سوال نمبر 1۔ دَپان، ژَرِ بَچَن کور کُن لٲے وُپھ؟ ژَرِ بَچَن لٲے برٛونٛٹھ کَنہِ کِس کُلِس کُن ؤسۍ سان وُپھ۔ دوٚیِم سوال، ژَرِ بَچَن کٔمۍ نیوٗ تونتہِ منٛز؟ یہِ چھُ سہل، یہِ چھُ أتھی منٛز نیران۔ جواب، ژَرِ بَچہِ نیوٗ کاوَن تونتہِ منٛز۔ ترٛیٚیِم سوال، کاوَس کٔمۍ لٲے کٔنۍ؟ کاوَس لٲے پھرٛینٛژِ کٔنۍ۔ ژوٗرِم سوال، ژَرِ بَچَن سٕنٛز چی چی بوٗزِتھ کیٛازِ ؤژھ پھرٛینٛژِ اوٚش دٔدرایہِ؟ جواب، ژَرِ بَچہِ سٕنٛز چی چی بوٗزِتھ پیوٚو پھرٛینٛژِ پَنُن موٗدمُت نیٚچو یاد، یُس تَس 40 ؤری برٛونٛہہ ترٛٲوِتھ گوٚمُت اوس۔ پٲنٛژِم سوال، شکیٖل کر اوس موٗدمُت؟ جواب، شکیٖل اوس آز برٛونٛہہ 40 ؤری برٛونٛہہ موٗدمُت۔ وۄنۍ چھِ سوال نمبر 3، موج افسانٕچ کہانی لیکھِو پننٮ۪ن لفظن منٛز۔ وٕچھِو ٹاٹھیو بچو، موج افسانہٕ چھِ اختر مدیٖنَن پننٮ۪ن اکھ مۄختصر افسانہٕ۔ افسانُک ژَرِ بَچہِ چھُ وُپھ تُلنہٕ وِزِ ؤسۍ پٮ۪وان تہٕ کاو چھُس تونتہِ منٛز نِوان۔ پھرٛینٛژ چھِ کاوَس کُن کٔنۍ لایان۔ تَس چھِ کٔنۍ لاینہٕ سۭتۍ شانَس کھسان۔ افسانُک رِوٲیی چھُ تَس بے وٲری کران زِ کاو سُنٛد ژَرِ بَچہِ نِنہٕ سۭتۍ پیٚیہِ نہٕ کانٛہہ فرق، مگر پھرٛینٛژ چھِ ژَرِ بَچہِ سُنٛد چی چی بوٗزِتھ پنُن نیٚچُو یاد آسان پیوٚمُت، یُس تَس 40 ؤری برٛونٛہہ چھُ گوٚمُت آسان۔ پھرٛینٛژ چھِ سخ آسان گژھان۔ ییٚلہِ ییٚلہِ کاو ژَرِ بَچَس نِوان چھِ، پھرٛینٛژ چھِ پَنُن شکیٖل یاد پٮ۪وان۔ ٹاٹھیو بَچو، اَسہِ کٔرۍ سوالات تہِ۔ اَمہِ پٲنٛژِم تہِ لیوٗکھ اَسہِ، افسانٕچ کہانی لیکھِو پنٛنٮ۪ن کاپیَن پٮ۪ٹھ، لفظن منٛز۔ وۄنۍ کٔرۍزیو مہربٲنی، یِم لیکھزیو پنٛنٮ۪ن کاپیَن پٮ۪ٹھ، بَنٲیزیو یِتھَے کٔنۍ کاپی، یِم لیکھزیو۔ تہٕ اِنشاء اللہ اُمید چھَم کہِ تُہۍ لیکھِو یہِ، تُہۍ ٲسِو بوزان۔ تہٕ وۄنۍ چھِ اَسہِ اَمہِ پَتہٕ باقٕے کیٛاہ آسہِ اَسہِ کَرُن۔ تہٕ اَمہِ پَتہٕ چھِ اَسہِ کوسچن نمبر چھِ یِم، ماسٹر جیَس پرٛژھِو یِمَن محاورن ہٕنٛدۍ معنی تہٕ کٔرِو وۄکھ جملن منٛز استعمال۔ اَکھ چھِ اَسہِ کوسچن نمبر شیٚیِم تہٕ سٔتِم کَرُن۔ اِنشاء اللہ اگر زِندگی ٲس تہٕ یِم تہِ کَرو۔ تہٕ بِہِو رۄبَس حوالہٕ۔